رسالتس منٛز، خاندانِ امامتس منٛز چھُ اکھ فرزند آمُت یتھ دُنیاہس منٛز، ییٚمۍ سُنٛد ناو تِمو علی اکبر چھُ تھوٚومُت۔ تٔمِس علی اکبرس چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم شباہت میلان۔ لہذا تِمو کوٚر آرزو تہِ أسۍ تہِ وٕچھون یہِ علی اکبر علیہ الصلوۃ والسلام۔ ولایتُک پرٛٮ۪تھ کانٛہہ فرد چھُ سانہِ خٲطرٕ نمونۂ عمل۔ مثلاً، اکھ ولادت چھِ صُبحس، ولادت حضرت علی اکبر علیہ الصلوۃ والسلام، 11 شعبان المعظم۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم ییٚمہِ وقتہٕ ییٚمہِ دُنیا درٛاے، رحلت کٔرٕکھ، وۄنۍ اوس امام حسین علیہ الصلوۃ والسلامس واریاہ زیادٕ محبت پننِس جدس جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سۭتۍ۔ ہمہ وقت اوس ملوٗل روزان، غمگیٖن روزان سرکار سید الشہداء حضرت امام حسین۔ بچپنٕکۍ حالات ٲسۍ۔ بہرحال، بلوغیتس ییٖتِس کالس حتیٰ کہ ازدواج تہِ کٔرِتھ غمگیٖن حالتس منٛز اوس، مگر وجہ کیٛاہ اوس امام حسین علیہ الصلوۃ والسلامس مغموم تہٕ غمگیٖن روزنُک؟ تِکیٛازِ یۄس شباہت، یۄس شکل، یُس اخلاق، یُس خلق، یُس سُہ پننِس جدس جناب رسول خدایس منٛز وٕچھان ٲسۍ، تِم ٲسۍ نہٕ پتہٕ شباہتن میلان۔ یہِ شباہتن مطلب سُہ شبیہ اوس نہٕ اسہِ برونٛٹھ کنہِ کِہیٖنۍ۔ امام حسین علیہ الصلوۃ والسلام اوس بار بار دربارگاہِ عالم دست بہ دعا گژھان، خدایا، مےٚ چھُ پننِس جدس جناب رسول خدایس سٕنٛز یاد یِوان، میٲنِس یتھ غمس کر تہٕ مرہم۔ یہِ چھُ امام عالی مقام احادیثن منٛز چھُ بار بار اوس کران دعا کہِ میٲنِس دٲدِس کر تہٕ مرہم، اسہِ کر تہٕ مرہم ائمہ معصومیٖنن، تِکیازِ اسہِ یُس عظیم محبتُک منبع اوس سون جد جناب رسول خدا صلی اللہ علیہ وسلم، سُہ چھُنہٕ اسہِ برونٛٹھ کنہِ کِہیٖنۍ۔ پروردگار عالمن کوٚر یہِ دعا قبول۔ یِہوٚے 11 شعبان المعظم اوس کہِ ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس گرس منٛز علی اکبر علیہ الصلوۃ والسلام سٕنٛز ولادت سپدے۔ یُتھُے سرکار سید الشہداء حضرت امام حسین سٕنٛزِ کۄچھِ منٛز پیش آو کرنہٕ علی اکبر علیہ الصلوۃ والسلام، دپان امام حسین اوس تھلہِ تھلہِ وٕچھان، زار زار ودان، زار زار اوس ودان۔ سوال آس کرنہٕ، یہِ خوشی ہُنٛد مقام چھُ، آز میانہِ یہِ خوشی ہُنٛد مقام چھُ، تُہۍ کیٛازِ چھِو ودان؟ دوٚپنکھ، میون دعا اوس کہِ بہٕ گوٚژھُس پننِس جدس جناب رسول خدایس زیارت کرُن۔ ییٚلہِ مےٚ یہِ بچہٕ وُچھ، گویا کہِ مےٚ چھُ خداے تعالیٰ ہن دعا کوٚرمُت قبول، مےٚ چھَن پننِس جد سٕنٛز شباہت کٔرمٕژ عطا۔ توے چھُ زیادٕ اکھ صلوات چھُس بہٕ۔ اور حتیٰ کہ ییٚلہِ مدیٖنس منٛز یہِ پتہ لوٚگ کہِ یِمن واریاہ کال اوس پیغمبر اسلام سٕنٛدِس زیارتس گوٚمُت، یِمو واریاہ کال اوس نہٕ پیغمبر وُچھمُت کِہیٖنۍ، پیغمبر اوس واریاہ کال اوس گوٚمُت کہِ پیغمبر اوس ییٚمہِ دُنیا گوٚمُت، وۄنۍ ٲسۍ تٔمۍ سٕنٛدِ زیارت نِش محروٗم گژھان۔ تِمن تہِ ییٚلہِ وارٕ وارٕ یہِ پتہ لوٚگ کہِ خاندانِ رسالتس منٛز، خاندانِ امامتس منٛز چھُ اکھ فرزند آمُت یتھ دُنیاہس منٛز، ییٚمۍ سُنٛد ناو تِمو علی اکبر چھُ تھوٚومُت۔ تٔمِس علی اکبرس چھِ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز شباہت میلان۔ لہذا تِمو کوٚر آرزو تہِ أسۍ تہِ وٕچھون یہِ علی اکبر علیہ الصلوۃ والسلام۔ توے کوٚرُکھ اَکہِ دۄہ اصرار امام حسین علیہ الصلوۃ والسلام، أمِس آغس کوٚرُکھ اصرار کہِ ییٚمہِ ساتہٕ پگاہ نمازِ خٲطرٕ یِیِو مسجد نبویس منٛز، پانس سۭتۍ أنۍزیون فرزند حضرت علی اکبر علیہ الصلوۃ والسلام۔ تمام مدینٕکۍ لوٗکھ چھِ بے انتہا بے تاب کہِ أسۍ کرہاو واریاہ کٲلۍ پننِس نبی سٕنٛز زیارت، تِکیازِ تۄہہِ چھُو فرمومُت سُہ چھُ میٲنِس جدس سٕنٛدِس شباہتس سۭتۍ بالکل متوسل متمسک گژھان، لہذا أسۍ تہِ کرہاو تٔمۍ سٕنٛز زیارت۔ دپان ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام علی اکبر ہٮ۪تھ گوٚو اتھ مسجد نبویس منٛز، دپان یُتھُے مدیٖنہٕ کیو لُکو علی اکبر علیہ الصلوۃ والسلام سُنٛد رویہِ نازنیٖن وُچھ، دپان پرٛٮ۪تھ کانٛہہ اوس زار زار ودان، أتی اوس کران، انت شبیہ رسول اللہ، اے علی اکبر، اے امام حسین، چون یہِ اولاد چھُ شبیہ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اکھ صلوات سوزو پر محمد۔ بس عزیزو، زیادٕ وقت نِمہٕ نہٕ، بس 2-3 منٹ نِمہٕ بیٚیہِ۔ دپان ییٚمہِ ساتہٕ علی اکبر علیہ الصلوۃ والسلامس متعلق تمہِ وقتہٕ ییٚمہِ ساتہٕ عاشورہ برپا گوٚو، تمہِ ساتہٕ ووٚن اکھ جملہٕ امام حسین علیہ الصلوۃ والسلامن، یہِ ما چھُ اکھ عام انسان ونان، یہِ چھُ وقتُک امام ونان۔ دوٚپنس، پروردگارا، ژٕ روٗزِ گواہ، پروردگارا، ژٕ روٗزِ گواہ، اللہم اشہد علی ہؤلاء القوم، اے خدایا، اتھ قومس پٮ۪ٹھ روٗزِ گواہ، یُس یہِ ظٲلِم قوم بُتھِ چھُ، یِمن پٮ۪ٹھ روٗزِ میانہِ طرفہٕ ژٕ گواہ بٔنِتھ، یِمن تہٕ میانہِ درمیان روٗزِ گواہ بٔنِتھ۔ کیٛاہ؟ فقد برز الیہم غلام اشبہ الناس خلقا وخلقا ومنطقا برسولک محمد المصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ خدایا، گواہ روٗزِ از یُس جنگ خٲطرٕ مےٚ سوٗز۔ ییٚلہِ علی اکبرن رخصت کوٚر حٲصِل، أتی کیٛاہ ووٚن امام حسینن؟ دوٚپنس، خدایا، ژٕ روزِ وۄنۍ گواہ۔ گواہ کتھ روزِ؟ کہِ وۄنۍ چھُس بہٕ سُہ فرزند کران میدانِ کربلاہس کُن روانہٕ، ییٚمۍ سٕنٛز شباہت خلقت حسابہٕ، خلقن چھِ ونان، یعنی أسۍ ونو کہِ یتھ أسۍ ونو کہِ بُتھ، أچھ، نرِ، زنٛگہٕ، ظٲہری یۄس خلقت چھِ، یُس سۄ خلقن چھُ، ییٚمۍ سٕنٛز خلقت چھِ بعینہ یِتھ کٔنۍ خلقت ٲسٕے ژےٚ کٔرمٕژ پننِس حبیب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سۭتۍ، اور وخلقاً، یِتھ پٲٹھۍ خلقِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ اوسُے پٲدٕ کوٚرمُت، یِتھ پٲٹھۍ محمد رسول اللہ منٛز خلق پٲدٕ اوسُے کوٚرمُت، تَمہِ خلقُک اعلیٰ کمال چھُ علی اکبر علیہ الصلوۃ والسلام۔ انک لعلی خلق عظیم، پننِس پیغمبرس متعلق پروردگار عالم ونان، دپان چھُ، یا رسول اللہ، ژٕ چھُکھ خلقِ عظیمُک مالک، لہذا خلقِ عظیمُک مالک چھُ سرکار سید الشہداء کران شباہت علی اکبر علیہ الصلوۃ والسلامس سۭتۍ۔ وۄنۍ چھِ یِم زٕ چیٖز مےٚ پیغام وٕنکیٚنس یتھ دِنہِ۔ ییٚلہِ خلقن تہِ چھُ علی اکبر پننِس جدس جناب رسول خداے سٕنٛز شباہت اور خلقہٕ حساب تہِ، دپان ییٚلہِ کتھ اوس علی اکبر علیہ الصلوۃ والسلام، بالکل زن اوس محمد رسول اللہ آسان برونٛٹھ کنہِ تکلم کران۔ لہذا یِم ترٛٮ۪نوَے چیٖز چھِ انسان سٕنٛدِ خٲطرٕ نمونۂ عمل، اسہِ جوانن خٲطرٕ چھِ یِم نمونۂ عمل۔ کیازِ اسہِ سون خلق، سٲنۍ خلقت یۄس چھےٚ، اتھ یہِ گژھِ تِتھے پٲٹھۍ استعمالس منٛز یِنۍ، یِتھ پٲٹھۍ علی اکبر علیہ الصلوۃ والسلامس سٕنٛز خلقت ٲس محمد رسول اللہ سٕنٛدِس خلقتس مطابقت روزان۔ یُس سون خلق آسہِ، سُہ گژھِ علی اکبر علیہ الصلوۃ والسلام سٕنٛدِس خلقس مطابق روزُن۔ یعنی خلق یہِ چھُ، امیُک جمع چھُ اخلاق۔ اخلاق یِم سٲنۍ اکبر علیہ الصلوۃ والسلام سُنٛد اکھ منطق کیٛاہ اوس یہِ کہِ ییٚلہِ امام حسین اوس پکان کربلا کُن، یکایک فرموو امام حسین علیہ الصلوۃ والسلامن، دوٚپنکھ، أسۍ چھِ پکان موتس کُن۔ روایت چھِ یِہوٚے کہِ امام حسینن ووٚن پننِس قٲفلس، تۄہہِ چھُوا پتہ أسۍ کوکُن چھِ پکان؟ کینٛژو کوٚر سوال، دپان، کوکُن حض چھِ پکان؟ دوٚپنکھ، أسۍ چھِ پکان موتس قریب۔ علی اکبر علیہ الصلوۃ والسلامن کوٚر سوال امہِ ساتہٕ پننِس بابس حضرت امام حسین علیہ الصلوۃ والسلام، یا حسین، یا ابتا، اے سانہِ بابہٕ جانہٕ، یا سانہِ آغہٕ اسہِ وَن تہٕ سانہِ امام اسہِ وَن تہٕ أسۍ چھا حقس پٮ۪ٹھ کِنہٕ ناحقس پٮ۪ٹھ؟ امام حسین علیہ الصلوۃ والسلام ووٚنُس، یا علی ابن الحسین، اے حسین سٕنٛدِ گوٚبرِ علی اکبر، چون بابہٕ چھُ وقتُک امام، یہِ چھُ حقس پٮ۪ٹھ آسان، أسۍ چھِنہٕ ناحقس پٮ۪ٹھ نیران کِہیٖنۍ۔ پتہٕ ووٚن علی اکبر علیہ الصلوۃ والسلامن اکھ جملہٕ، دوٚپنس، ییٚلہِ أسۍ حقس پٮ۪ٹھ چھِ، تیٚلہِ اگر موت اسہِ کُن یی یا أسۍ موتس کُن گژھو، کٕہٕنۍ تہِ فرق پیٚیہِ نہٕ سٲنِس کردارس پٮ۪ٹھ کِہیٖنۍ۔